السلام علیکم. وعلیکم السلام. اَسہِ چھُوا ٹھیٖک؟ ہے کیٛاہ سا، ہے سَر چھُ نوٚنُے کُنہِ آز یار، ژٕ کَتہِ آسان؟ چھا پاے، بہٕ چھُس آسان سری نگر صابَس سۭتۍ یار. اچھا صابَس سۭتۍ، ژٕ کَتہِ، ژٕ ڈیوٹی آسان؟ ڈیوٹی آ یار، وۄنۍ کیاہ کَروس. ژےٚ چھی پَلو وَلو مگر فِٹ، آز سَمٲڈ گوٚمُت مَسا پَسا کیٛاہ تھانۍ زَبردست یار. ہے تَلا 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 بہٕ ہا ژےٚ چھی، ہے کیو گژھِ، ژےٚ چھی زوٚو پَکا یار. کیو گژھِ، کیو گژھِ، ہے کیو گژھِ.